اور ییٚمِس اِنسانَس ایٖمانٕچ حِفاظت تٔج کَرٕنۍ، ییٚمِس اِنسانَس اللہ تعالیٰ سُنٛد خوف توٚگ دِلَس اندر بساوُن، سُہ اِنسان چھُ کامیاب تہٕ کامران آسان۔ اور ییٚلہِ وٕچھان چھِ دُنیہکٮ۪ن احوالن کُن، دُنیاہَس اندر چھِ اِنسانَس خبر کۭتۍ خوف آسان، خبر کۭتۍ غم آسان۔ مگر ییٚمِس اِنسانَس، ییٚمِس اللہ تعالیٰ سٕنٛدِس بندس اللہ تبارک و تعالیٰ سُنٛد خوف گوٚو دِلس اندر پٲدٕ، تٔمِس چھِنہٕ پتہٕ تِم باقٕے خوف ستاوان کِہیٖنۍ۔ یہ بات یاد رکھنی۔ اور یُس اِنسان اللہ تعالیٰ سُنٛد خوف ترٛٲیِتھ الگ گوٚو، یعنی أمۍ تھوٚو نہٕ اللہ تعالیٰ سُنٛد خوف دِلس اندر، تو یہِ گژھِ کتھ تھاوُن یاد، أمِس اِنسانس چھُ ہر کانٛہہ خوف تڑپاوان۔ شاباش، کیٛاہ چھُس کران؟ أمِس چھُ ہر کانٛہہ خوف اٹیک کران۔ لیکن جو شخص اللہ تعالیٰ کے خوف کو دل میں بساتا ہے، تٔمِس چھُنہٕ کانٛہہ خوف ستاوان، سُہ چھُ ہر کُنہِ خوفس یورٕ آلو دِوان کہِ مےٚ چھُ اللہ تعالیٰ کٲفی۔ اگر تٔمِس خبر کیُتھ غم تہِ آسہِ، خبر کیُتھ مُصیٖبت تہِ آسہِ، تٔمِس چھُنہٕ تَمیُک غم آسان۔ سُہ چھُ بس یی کران یاد کہِ مےٚ چھُ اللہ تعالیٰ سُنٛد خوف، اور جو کچھ ہونے والا ہے وہ سب اللہ تعالیٰ کے اختیار میں۔ تو یی فرمان اللہ تبارک و تعالیٰ، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ اے ایمان والہِ بندہ، اللہ تبارک و تعالیٰ چھُ فرماوان، اگر ژےٚ ایمان اوٚنُتھ دُنیاہس اندر، اگر ژےٚ میٲنۍ ذات مٲنِتھ، امہِ پتن کٔرزِ کٲم اکھ، میون خوف کٔرزِ دِلس اندر پٲدٕ۔ کیٛاہ کرِ؟ میون خوف کٔرزِ دِلس اندر پٲدٕ۔ کوٗشِش کٔرزِ پننِس دِلس اندر اللہ تعالیٰ سُنٛد خوف بساونٕچ۔ فرماوان، ییٚلہِ وۄنۍ اللہ تعالیٰ سُنٛد خوف گژھِ دِلس اندر پٲدٕ، انسانس کیٛاہ میلہِ؟ ییٚلہِ وۄنۍ انسانس دِلس اندر خوف گوٚو پٲدٕ، أمِس میلہِ کینٛہہ فٲیدٕ؟ تو فرماوان نبی کریم صلی اللہ علیہ وسلم فرمو بیان، یِمو دِژ اَسہِ اِشارٕ کہِ ییٚلہِ تُہۍ اللہ تعالیٰ سُنٛد خوف کٔرِو دِلس اندر پٲدٕ، اَمہِ پتن کُس فٲیدٕ میلوٕ؟ تو نبی کریم صلی اللہ تعالیٰ علیہ وسلم ارشاد فرماوان، فرماوان چھِ کہِ ییٚلہِ انسان سُنٛد بدن اللہ تبارک و تعالیٰ سُنٛد خوف سۭتۍ چھُ تھر تھراوان، ییٚلہِ انسان سُنٛد بدن اللہ تعالیٰ سٕنٛدِ خوفہٕ سۭتۍ چھُ تھر تھراوان، فرماوان، اللہ تعالیٰ چھُ أمۍ سٕنٛدۍ تمام گۄناہ کران معاف۔ کِتھ پٲٹھۍ چھُس گۄناہ کران معاف؟ فرماوان، کما یتحاطۃ عن الشجرۃ ورقھا۔ فرماوان، ییٚمِس شخصس دِلس اندر خوف پٲدٕ گوٚو اللہ تعالیٰ سُنٛد، فرماوان، امہِ پتن چھُ أمِس خوف گژھان، أمۍ سُنٛد بدن چھُ تھر تھراوان اللہ تعالیٰ سٕنٛدِ خوفہٕ سۭتۍ۔ فرماوان نبی کریم صلی اللہ علیہ وسلم، فرماوان، أمۍ سٕنٛدۍ گۄناہ چھِ تِتھے پٲٹھۍ ؤسۍ پٮ۪وان، أمۍ سٕنٛدۍ گۄناہ چھِ تِتھے پٲٹھۍ معاف گژھان، یِتھ پٲٹھۍ زن درخت، یِتھ پٲٹھۍ زن کُلِس پنہٕ ؤتھٕر چھِ پٮ۪وان ؤسۍ۔ کیٛاہ؟ یِتھ پٲٹھۍ زن کُلِس پنہٕ ؤتھٕر چھِ ؤسۍ پٮ۪وان، ییٚلہِ أسۍ کُلِس دِوان دٕنَن، تَتھ کِتھ پٲٹھۍ پَن پٮ۪وان ؤسِتھ؟ سٲری پَنہٕ ؤتھٕر چھِ پٮ۪وان ؤسِتھ۔ فرمان، یِتھے پٲٹھۍ چھِ أمِس شخصہٕ سٕنٛدۍ گۄناہ پٮ۪وان ؤسۍ، ییٚمہِ سُنٛد بدن کیٛاہ اللہ تعالیٰ سٕنٛدِ خوفہٕ سۭتۍ چھُ لرزان، تھر تھر وۄتھان۔ یہِ چھُ اللہ تعالیٰ سُنٛد خوف۔ اور بیٚیِس حدیث مبارکس اندر فرمو نبی کریم صلی اللہ علیہ وسلم، عینان لا تمسہما النار، عین بکت من خشیت اللہ وعین باتت تحرس فی سبیل اللہ۔ ترمذی شریف اندر حدیث مبارک، نبی کریم صلی اللہ علیہ وسلم فرمو، دۄن أچھن کرِ نہٕ نارِ جہنمُک اثر کِہیٖنۍ۔ زن جہنمُک نار آسہِ، دۄن أچھن کرِ نہٕ یہِ اثر۔ اما سۄ کۄس کۄس أچھ؟ فرمووُکھ، عینان لا تمسہما النار۔ دۄن أچھن نہ سا کرِ جہنمُک نار اثر کینٛہہ۔ اکھ فرمووُکھ، عین بکت من خشیت اللہ، سۄ أچھ یۄس زن اللہ تعالیٰ سٕنٛدِ خوفہٕ سۭتۍ آسہِ ودان۔ سبحان اللہ۔ یۄس زن اللہ تعالیٰ سٕنٛدِ خوفہٕ سۭتۍ آسہِ ودان، ییٚمۍ زن اوٚش آسہِ ہورمُت۔ اور بیٚیہِ فرمووُکھ سۄ أچھ، وعین باتت تحرس فی سبیل اللہ، اور سۄ أچھ یۄس زن رٲتۍ راتس اللہ تعالیٰ سٕنٛدِس یادس منٛز بیدار روٗز۔ تِمن دۄن أچھن کرِ نہٕ جہنمُک نار اثر۔ تو تُہۍ وٕچھِو پانے کہِ اللہ تعالیٰ سُنٛد خوف